بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ آز چھُ اَسہِ النحو الواضح حظ دوٚیِم کلاس دیُن، لیسن نمبر چھُ 1۔ اَمہِ پتہٕ یُس زن اَسہِ القواعد چھِ، اَمِکۍ قواعد، تِم کرو بیان۔ اور سۭتۍ ہیٚتھ تھوڑا بہت، تاکہِ یُس زن ایگزرسائز اَمِچ چھِ، تمرینات یُس زن چھِ، سۄ تہِ کرو بیان، تاکہِ یہِ گژھِ سہل تۄہہِ سمجھِنۍ۔ اَمہِ پتہٕ اگر نہٕ کٲنٛسہِ سمجھ یی تَتھ منٛز، تَمہِ پتہٕ کرِ سُہ کمنٹ اور انشاءاللہ تٔمِس میلہِ تَتھ جواب، پرواے چھُنہٕ کینٛہہ۔ القواعدو منٛز چھُ گۄڈٕنیُک اکھ لیوٗکھمُت النحو الواضح منٛز، الترکیب الذی یفید فائدۃ تامہ۔ سُہ مرکب، سُہ مرکب گوٚو یُس زن بنیومُت آسہِ دۄیو یا دۄیو کھۄتہٕ علاوٕ کلمو سۭتۍ۔ یفید فائدۃ تامہ، یُس زن مکمل فٲیدٕ دی۔ یسمی جملۃ مفیدہ، اتھ چھُ آمُت ناو تھاونہٕ جملہ مفیدہ۔ ویسمی ایضا کلاما، اور بیٚیہِ چھُ اتھ ناو بیٛاکھ کلام۔ یِتھے پٲٹھۍ چھُ قاعدٕ نمبر 2۔ الجملۃ المفیدہ، یُس زن جملہ مفیدہ چھُ آسان، قد تترکب من کلمتین، یہِ ہسا چھُ دۄن کلمو سۭتۍ آسان بنیومُت، وقد تترکب من اکثر، یا چھُ دۄیو کھۄتہٕ علاوٕ کلمو سۭتۍ آسان بنیومُت۔ وکل کلمۃ فیہا تعد جزءا منہا، ہر اکھ کلمہ ہسا چھُ امیُک جز آسان۔ کلمہٕ گوٚو بمعنی لفظ۔ گوٚو یہِ چھُ یا تہِ زٕ کلمہٕ یا دۄیو کھۄتہٕ علاوٕ کلمو سۭتۍ آسان بنیومُت، اور ہر اکھ کلمہٕ ہسا چھُ امیُک جز آسان۔ اَمہِ پتہٕ چھِ تمرینات، یعنی مشق، یُس زن چھِ مشق کَمہِ آیہِ چھِ کرٕنۍ مشقہِ۔ التمرین نمبر 1 چھُ، اقرأ الامثلۃ السابقہ، پٔتمہِ مثال پٔرِو سا، وبین عدد الکلمات فی کل مثال، بیٚیہِ ؤنۍتو ہر أکِس مثالہِ منٛز کۭتیاہ کلمات چھِ۔ یعنی یِم زن پٔتِم مثال ٲسۍ بچہِ، یُس زن اَسہِ پٔتِم سبق پوٚر، تَتھ سبقس منٛز چھُ وٕچھُن کۭتیاہ کلمات چھِ، تِم چھِ کرٕنۍ واضح۔ تمرین نمبر 2، اقرأ الجمل الآتیہ وبین الکلمات فی کل واحدۃ منہا۔ یِم زن یِنہٕ وٲلۍ جملہٕ چھِ، یِم پٔرِو سا، بیٚیہِ ؤنِو سا اَتھ منٛز کۭتیاہ کلمات چھِ ہر أکِس منٛز۔ گوٚو اَتھ منٛز چھِ اَمہِ بۄنہٕ کَنہِ دِتھ، کِتابہِ منٛز چھِ دِتھ، کِتاب کٔرِو تُہۍ کنسلٹ، النحو الواضح اول، تَتھ منٛز چھِ لیٖکھِتھ، دوٚیِم جملہٕ چھِ لیٖکھِتھ، یِمن جملن منٛز چھِ وَنٕنۍ کۭتیاہ کلمہٕ چھِ ہر أکِس منٛز۔ التمرین نمبر 3، میز الجمل المفیدہ فی التراکیب الآتیہ، یعنی یِنہٕ وٲلۍ یِم زن ترکیب چھِ یا یِنہٕ وٲلۍ یِم زن جملہ مفیدہ چھِ، اَتھ منٛز یِم زن ترکیب چھِ، تراکیب یعنی یُس زن چھُ جملہ مفیدہ یہِ چھُ، اَتھ منٛز یُس زن یِنہٕ وول چھُ جملہٕ، جملن منٛز ؤنِو سا تُہۍ جملہ مفیدہ کٕم چھِ۔ یہِ چھُ تھاوُن یاد۔ فرق کٔرِو سا، جملہ مفیدہ یعنی یِنہٕ والٮ۪ن جملن منٛز ؤنِو سا تُہۍ جملہ مفیدہ کٕم چھِ۔ جملہ مفیدہ کٕم چھِ؟ یِتھے پٲٹھۍ چھُ اَمہِ پتہٕ بیٛاکھ۔ التمرین نمبر 4، اجمل کل مثال من الامثلۃ الآتیہ جملۃ مفیدہ بوضع کلمۃ ملائمۃ فی المکان الخالی۔ فی المکان الخالی گوٚو خٲلی جایہِ منٛز ترٛٲیِو سا تِم کلمہٕ یُس زن جملہ مفیدہ بنہِ۔ مثال، یِنہٕ والٮ۪ن مثالن منٛز، تِمن منٛز ترٛٲیِو سا تِم کلمہٕ، کلمۃ ملائمۃ، یِم زن رلن وٲلۍ کلمہٕ آسن، فی المکان الخالی، خٲلی جایہِ، تاکہِ یہِ ہسا بنہِ جملہ مفیدہ۔ اور العصفور ڈیش ڈیش، العصفور ڈیش ڈیش، پتہٕ چھُ قفص، اتھ ترٛاوو أسۍ العصفور فی القفص۔ یِتھے پٲٹھۍ چھُ باقین تہِ ترٛاوُن، الولد یشتری الفاکہۃ۔ یِتھے پٲٹھۍ چھُ باقین تہِ اَسہِ کوٗشِش کرٕنۍ۔ اَمہِ پتہٕ چھُ تمرین نمبر 5۔ ضع، ضع گوٚو رکھو۔ تھٲیِو سا کل کلمۃ من الکلمات الآتیہ، یِنہٕ والٮ۪ن کلماتن منٛز کلمہ، فی کل جملۃ مفیدہ مرکبۃ من کلمتین، یُس زن بنیومُت آسہِ دۄیو کلمو سۭتۍ یا دۄیو کھۄتہٕ علاوٕ کلمو سۭتۍ۔ یِنہٕ والٮ۪ن، من کلمتین گٔے زٕ کلمہٕ۔ اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ اکھ تمرین، سُہ گوٚو یہِ کہِ ضع کل کلمۃ من الکلمات الآتیہ فی جملۃ مرکبۃ من اکثر من کلمتین۔ یِتھے پٲٹھۍ تھٲیِو سا ہر أکِس کلمس منٛز، یِنہٕ والٮ۪ن کلماتن منٛز جملہ مفیدہ بنٲیِو سا، یُس زن دۄیو کھۄتہٕ علاوٕ کلمو سۭتۍ بنیومُت آسہِ۔ تھوو یاد؟ مثال کے طور پر یِمو چھُ لیوٗکھمُت الماء، أسۍ لیکھو الماء یخرج من تحت الارض۔ یِتھے پٲٹھۍ چھُ باقٕے باقٕے تہِ تۄہہِ لیکھٕنۍ۔ التمرین نمبر 6۔ تمرین نمبر 6، ائت بثلاث جمل کل واحدۃ منہا مرکبۃ من کلمتین۔ أنِو سا تُہۍ ترٛےٚ جملہٕ۔ ائت گوٚو لاو، بثلاث جمل گوٚو تین جملے۔ کل واحد منہا مرکبۃ من کلمتین، ہر اکھ گژھِ یِمو منٛز آسُن دۄیو کلمو سۭتۍ بنیومُت۔ یا وبثلاث، بکل منہا ثلاث کلمات، یا گژھِ آسٕنۍ ترٛےٚ، ترٛےٚ جملہٕ أنِو سا یَتھ منٛز ترٛےٚ کلمہٕ آسن۔ تَمہِ پتہٕ أنِو ثم بثلاث بکل منہا اربع کلمات، تَمہِ پتہٕ أنِو بیٚیہِ ترٛےٚ جملہٕ یَتھ منٛز ژور ژور کلمہٕ آسن۔ یِم چھِ تھاوٕنۍ یاد۔ اَمہِ پتہٕ چھُ یہِ، اَمہِ پتہٕ یہِ لیکھنہٕ پتہٕ بیٛاکھ تمریٖنہ، تٔتھۍ سۭتۍ گوٚو اختتام۔ انشاءاللہ پگاہ پرو أسۍ لیسن نمبر 2۔ گوٚو یِم زن تمریٖنات مےٚ ووٚن ایگزرسائز پٮ۪ٹھ کَنۍ ووٚن، یِم زن ہیڈنگ یِمن آسہٕ سوال ٲسۍ، سوال کٔرۍ مےٚ آسان، اور آسان سوال کرنہٕ پتہٕ ہیٚکِو تُہۍ پانہٕ تہِ اَمِچ یہِ کٔرِتھ ریہرسل اور آنسرس لیٖکھِتھ۔ اگر نہٕ کٲنٛسہِ تَگہِ کینٛہہ، سُہ ہیٚکہِ کمنٹس منٛز لیٖکھِتھ، پرواے چھُنہٕ کینٛہہ، تٔمِس آسو سینڈ کران آنسرس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔